بڑیو حرفو سۭتۍ چھُ سوال سوٗزمُت۔ تۄہہِ چھو پَیی، سوالَس چھُسو بہٕ جواب دِوان صاف پَہنٕے۔ اَتھ ہٮ۪کہٕ نہٕ بہٕ ہیرٕ پھیرٕ کٔرِتھ کینٛہہ۔ یَتھ چھُ لیکھِتھ، حضرت، تاہری کھانے کا کیا حکم ہے؟ کیٛاہ؟ تاہری کھانے کا کیا حکم ہے؟ تٔہر کھٮ۪نُک کیٛاہ حُکُم چھُ؟ صافٕے وَنان۔ تی حظ؟ بوٗزِو، تٔہر کیٛازِ کران کٲشِرۍ؟ گرِ آسہِ کینٛہہ مُصیٖبت، تیٚلہِ چھِنہٕ حظ کران؟ دَپان، ہَتہٕ حظ، آز وٕچھ خواب تھوڑا وۄکھ، وَن تہرِ بوگا کٔرۍزیو۔ فلٲنِس گوٚو بچو بال بال ایکسیڈنٹ نِش، ہاں، کیٛاہ کٔرۍزیو؟ چھُنہ کڑان یِتھنٕے موقعن۔ گوٚو اَمیُک معنی گوٚو، أسۍ چھِ تٔہر کران دفع بلا خٲطرٕ۔ کَمہِ خٲطرٕ؟ دفع بلا، مُصیٖبت ٹلنہٕ خٲطرٕ چھُ آسان صدقہٕ۔ کیٛاہ چھُ آسان؟ نبی علیہ الصلوۃ والسلام فرمو، "ان الصدقۃ ترد البلاء"، صدقہٕ سۭتۍ چھِ مُصیٖبت گژھان دوٗر۔ "ان الصدقۃ تطفئ غضب الرب"، صدقہٕ سۭتۍ چھُ۔ اچھا، وۄنۍ ؤنِو مےٚ خۄدا را، پوٚز ؤنۍزیو، ییٚلہِ أسۍ وۄنۍ یہِ کرو تقسیٖم، یہِ چھِ أسۍ صدقہٕ دِوان کِنہٕ یہِ چھِ أسۍ ہدیہِ دِوان؟ کیٛاہ دِوان؟ نہ حظ، ییٚلہِ أکۍ اِنسانَن تٔہر کٔڑ، أمِس کیٛاہ نیت چھِ؟ صدقہٕ، مےٚ گژھن بلاے ٹلنہِ، گوٚو یہِ چھُ صدقہٕ۔ بیٛاکھ گوٚو ہدیہِ، ہدیہِ چھِ دِوان کٲنٛسہِ خوشی منٛز، سُہ ٲسۍتن أمیٖر تہِ، تٔمِس دِوان۔ فقہا کرامو چھِ صراحت کٔرمٕژ، اگر أمیٖرَس دِمو صدقہٕ، سُہ چھُ ہدیہِ۔ سُہ کیٛاہ چھُ؟ اگر أمیٖرَس کیٛاہ دِمو؟ مالدار چھُ، صاحبِ نصاب چھُ، أمِس دِتوٕ تۄہہِ رۄپیہِ 1000، نیت تھٲوٕ پننہِ جایہِ کَمِچ؟ صدقٕچ، وہ کیا ہوگا؟ وہ ہدیہ۔ غریٖبَس اگر دِتوٕ تۄہہِ ہدیہِ دِتوس غریٖبَس، مُستحقَس، سُہ کیٛاہ بَنہِ؟ سُہ بَنہِ صدقہٕ۔ اچھا، مُصیٖبت ٹلیو گرِ، اَتھ کیٛاہ ضروٗرت؟ گرٕ آو مُصیٖبت، اَتھ کیٛاہ ضروٗرت؟ صدقہٕ۔ تۄہہِ کٔڑوٕ تٔہر، دیُتوٕ ہمساین ہدیہِ۔ او بندے خدا، مُصیٖبتس تہٕ ہدیس چھُنہٕ پانہٕ ؤنۍ واٹھ۔ آپ کو کیا کرنا ہے؟ صدقہ کرنا۔ تۄہہِ لٔگوٕ ہدیہِ بٲگراوٕنۍ۔ وہ آپ کی مصیبت ٹلے گی کس سے؟ صدقے۔ اس لیے صدقہٕ، اور صدقس چھُ پنٕنۍ مصارف طے۔ صدقہٕ چھُ یِوان غریٖبس دِنہٕ، ضروٗرت مندس دِنہٕ، یُس محتاج آسہِ، یُس نہٕ پنٕنۍ گھریلو اخراجات آسہِ ہٮ۪کان پوٗرٕ کٔرِتھ، صدقہ اس کو دیا جاتا ہے۔ بہت سے لوگ اس حقیقت کو نہیں سمجھتے ہیں۔ یہِ اُکُن چھےٚ نظر روزان کِہیٖنۍ، پتہ نہیں کون کون کیا کیا کہہ رہا ہے۔ صاف کتھ چھِ یِہے، یہِ چھُ کمہِ خٲطرٕ؟ یہ صدقہ ہوتا ہے۔ یہِ چھُنہٕ ییٚتٮ۪ن کینٛہہ مسلہٕ کہِ نفلی صدقہٕ ہٮ۪کو کٔمِس دِتھ؟ نفلی صدقہٕ ہٮ۪کو أمیٖرس تہِ دِتھ۔ مےٚ، مطلب، چھِ بوزان أڑۍ وَنان کیٛاہ؟ نفلی صدقہٕ ہسا ہٮ۪کو کٔمِس دِتھ؟ تہٕ نفلی صدقہٕ اگر أمیٖرس دِمو، سُہ کیٛاہ بَنہِ؟ وہ تو ہدیہ بن جائے گا۔ اس لیے اَسہِ کَتھ چھُ ہدیہِ دیُن؟ گرس منٛز چھِ آمٕژ پریشٲنی، اَسہِ چھُ صدقہٕ دیُن۔ اور صدقہٕ بَنہِ تیٚلہِ، ییٚلہِ کیٛاہ کَرو؟ ہاں، غریٖبس تام واتناوو۔ تَتھ چھُ بہتر طریٖقہٕ، آسان اندازس منٛز تُلو، سۄ خُفیہ طور سے گرس منٛز کیٛاہ آسہِ، 1000، 10,000 آسہِ خرٕچ کرُن، کٲنٛسہِ غریٖبس، ضروٗرت مندس دِمو، نیت کٔر یہِ، خدایا، امہِ کہِ برکت ٹٲلۍ زِ مےٚ کیٛاہ؟ بس وہ انشاءاللہ مصیبت ٹل جائے گی۔ یہ طریقہ صحیح ہے۔ اصل چھِ کٔشیٖرِ منٛز یُس یہِ صدقہٕ، یہِ تہرِ ہُنٛد رِواج دنیا میں کہیں نہیں ہے، دنیا میں یہ کہیں نہیں ہے۔ یہِ چھُ صرف کٔشیٖرِ منٛز تہرِ ہُنٛد یہِ رٮ۪واج۔ یہِ چھُ اصلی ہیٚنٛدٮ۪ن یُتھ مندرس منٛز چھُ سُہ پرسادُک رٮ۪واج۔ کمیُک؟ تۄہہِ چھو وٕچھمُت ہیٚنٛدۍ کران پرساد تہِ چھِ انان پتلِس نِش تھاوان تِم، پتہٕ انان تہٕ بٲگراوان سارنٕے۔ چوٗنٛکہِ ییٚتہِ چھُ وُنہِ کمٕے کال گوٚمُت اسلام أنمٕتِس، ییٚتہِ چھُ یہِ طریٖقہٕ وُنہِ تہِ کیٛاہ؟ رایج۔ پرٲنِس دورس منٛز آسہِ ہا مُمکِن سٲنۍ ہُم اسلاف آسہِ ہن نہٕ منع کران کِہیٖنۍ، کٔرِن اگر امہِ قٕسمُک کرِ، امہِ غرضہٕ کہِ لُکن ٲس غُربت، ییٚلہِ نٮ۪بر کُن کڑو سُہ کھٮ۪ن کم؟ غریٖبٕے یوت۔ آج تو سارے صاحب حیثیت ہیں، آز چھُ مُشکِل اتھ جواز پٲدٕ گژھُن، خاص طور سے ییٚلہِ اتھ سۭتۍ بیٚیہِ تہِ تبٲہی چھِ آسان سۭتۍ، تتھ رِزقس سٲرٕے کیٛاہ گژھان؟ لتہٕ منٛز ناقدری گژھان، باقٕے چھُ وہ تو دوسری چیز ہے۔ مسلہٕ چھُ اصل گۄڈٕنیتھ یہِ سمجھُن کہِ ہاں، کیٛاہ ونان یہِ؟ یہِ چھُ صدقہٕ، صدقُک مصرف چھُ صراحتاً قرآنِ پاک ونان، "انما الصدقات للفقراء والمساکین"۔ صدقٕکۍ مصارف کم چھِ؟ فقراء، مساکین۔ صدقہٕ ییٚلہِ غریٖبس تام واتہِ، سُے گوٚو صدقہٕ۔ أمیٖرس تام اگر ووت، سُہ کیٛاہ گوٚو؟ ہدیہِ۔ بہرحال، بہتر طریٖقہٕ چھُ، صدقو سۭتۍ چھُ مُصیٖبت ٹلان، صدقہٕ چھِ بلاے دوٗر گژھان، مگر اس کا طریقہ یہ ہے کہ یہ خفیہ طور سے کس کو؟ کسی غریب کو دے دیا جائے، اللہ تبارک و تعالیٰ اس کی وجہ سے تمہاری مصیبتوں کو ٹالیں گے۔ بہتر طریقہٕ چھُ، انشاءاللہ کوٗشِش تہِ کرو امے مُطٲبِق پنٕنۍ خٲرات کرنس۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، عمل کرنُک توفیق۔